مرنے کے لیے تھوڑی آئے ہیں ادھر سے، کمانے کے لیے 2 روپے آئے ہیں۔ کون جانتا ہے کون کس کا موت ہو جائے یہاں پہ۔ السلام علیکم دوستو، ییٚلہِ بِہٲرۍ درٛاے راتھ کٔشیٖرِ منٛز، یِمن کوٚرُکھ نیرِ یِہٕنٛز انٹرویو، یِمن آو أچھن منٛز آو یِمن برٛسُن۔ بہٕ ہاوو یہِ ویٖڈیو کلِپ، یِمن ییٚلہِ انٹرویو کوٚرُکھ، یِمن کیٛاہ اوس گژھان فیٖل تِژھ پھِرِ۔ اَمہِ برونٛٹھ ہاوو تۄہہِ پوسٹر اکھ سکریٖن پٮ۪ٹھ، یُس ٹویٖٹرس پٮ۪ٹھ چھُ ٹویٖٹ کوٚرمُت کشمیٖر زون پُلیٖس۔ یِمو چھُکھ اَتھ منٛز لیوٗکھمُت، یِم تہِ بِہٲرۍ ٲسۍ، یِمن ٲسۍ تَوَے ماران، کیٛازِکہِ یِم ٲسۍ بلیک اِن کلر، یعنی یِم ٲسۍ کرٛہِنۍ۔ بیٚیہِ چھُکھ لیوٗکھمُت بۄنہٕ کَنہِ، کشمیٖری یِم بوایز اینڈ گرلز یِم بلیک اِن کلر آسہِ، تِمن پیٚیہِ پننِس پانس پٮ۪ٹھ حفاظت کرٕنۍ، کیٛازِکہِ تِمن سۭتۍ تہِ ہیٚکہِ یہِ حٲدثہٕ پیش گٔژھِتھ۔ بہٕ ہاوو تۄہہِ سُہ ویٖڈیو کلِپ، یُس نیرِ یِہٕنٛز یِمن انٹرویو کوٚرُکھ۔ تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویٖڈیو کلِپ، اَمہِ پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ تو بھیا، آپ کو کتنا دکھ لگ رہا ہے رہنے کا؟ ہم کو بہت دکھ لگ رہا ہے، ہم کو یہ سوچ کر دکھ لگ رہا ہے، دیکھیے ہم لوگ کیا کھاتے جا رہے ہیں، ہم لوگ اس پہ محتاج ہو گئے ہیں، سمجھ لیجیے کہ جس پارٹی کے پاس کام کرتے ہیں وہاں سے بھی پیسہ نہیں ملتا ہے ٹائم سے، ایسا حالات ہو گیا ہے۔ کون جانتا ہے رات کو نکلنے کے لیے، مگر کیا کرے، سمسیا ایسا ہو گیا ہے کہ نکلنا پڑتا ہے ادھر سے۔ بس یہی بات کہنا ہے آپ لوگوں سے۔ تو یہاں پہ جو واردات ہو گئی تو اسی لیے آپ نکل رہے ہیں؟ ہاں، اسی لیے نکل رہے ہیں، مرنے کے لیے تھوڑی آئے ہیں ادھر سے، کمانے کے لیے 2 روپے آئے ہیں۔ کون جانتا ہے کون کس کا موت ہو جائے یہاں پہ، اسی لیے ہم لوگ ادھر سے جا رہے ہیں۔ تو کتنا دکھ لگ رہا ہے آپ کو؟ بہت دکھ لگ رہا ہے۔ ابھی 1 مہینہ ٹائم ہے ادھر کمانے کا، بہت تکلیف ہو رہا ہے ہم لوگ کو نکلنے کا ادھر سے۔ مگر کیا کرے، مسئلہ خراب ہو گیا، پورا حالات خراب ہے، رستے میں کٹھن ہو گیا ہے، کمرے سے نکلنا دقت ہو گیا ہے، اس کر کے ہم لوگ جا رہے ہیں ادھر سے۔ بس آپ سے یہی کہنا ہے۔ تۄہہِ وٕچھِو یہِ ویٖڈیو کلِپ، یِمن چھِ کران نیرِ یِہٕنٛز انٹرویو، یِم چھِ ونان، اَسہِ ٲسۍ وۄنۍ 1.5 رٮ۪تھ یتھ کٔشیٖرِ منٛز، أسۍ کرو وۄنۍ کٲم، پتہٕ کھٮ۪ناووکھ پنٕنۍ شُرۍ، پنٕنۍ گرِکۍ پکناوو۔ یِم چھِ ونان، اَسہِ چھُنہٕ نیرنُک ییٚتہِ کانٛہہ تہِ غرض، مگر پنُن زُو بچاوُن چھُ فرض۔ اتھ متعلق کیٛاہ چھِ تُہٕنٛز راے، تُہۍ ہیٚکِو مےٚ کومنٹ سیکشنس منٛز ؤنِتھ۔ بیٚیہِ ؤنۍزیو تُہۍ یہِ ضروٗر کہِ یِم تہِ ماران ٲسۍ یِمن، یِم ٲسیا یہِ ٹھیٖک کران کِنہٕ غلط، یہِ تہِ ؤنۍزیو کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ اگر تۄہہِ یہِ چینل سبسکرایب کرناے چھُ، یہِ چینل کٔرِو جلدی سبسکرایب، کیٛازِکہِ یتھ چینلہِ پٮ۪ٹھ چھُ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔